باقی باقی جاین پٮ۪ٹھ پھٲلیو اسلام اور یہِ سلسلہٕ روٗد جٲری یوٚتامتھ محمد بن قاسم ہندوستانس منٛز سپدے وٲرِد۔ اور اس کے بعد جب ہم کشمیر کی تواریخ کا مطالعہ کریں گے، یور آو حضرت سید عبدالرحمن شاہ بلبل ترکستانی علیہ رحمہ، أمۍ سٕنٛدِ آمد پتہٕ قریباً 70 ؤری گژھنہٕ پتہٕ سپدے کشمیرس منٛز وٲرِد امیر کبیر میر سید علی۔ ہم نے کلمہ پڑھ لیا، کوئی نبی یہاں نہیں آیا بظاہر۔ بظاہر آو نہٕ نبی کینٛہہ، رسول آو نہٕ کینٛہہ۔ We accepted Islam on the beloved hands of the Sufi saints, particularly when we talk of Amir Kabir Mir Sayyid Ali Hamadani علیہ رحمہ، سید السادات، سالار عجم، دست او معمار تقدیر امم۔ أسۍ بنے غلام محمد عربی، أسۍ بنے وفادار محمد عربی، لیکن ہم نے ولیوں کے مبارک ہاتھوں پہ اسلام لایا ہے۔ وۄنۍ چھُ قرآن مجید کران بیان، اگر تُہۍ اتھ ایمانس پٮ۪ٹھ چھِو یژھان استقامت، ؤنِو بڑِ کیٛاہ یژھان؟ پٔتِم تہِ ونان بڑِ بڑِ کیٛاہ؟ دوام چھِو یژھان، پنکچُوَلٹی چھِو یژھان، کنسسٹنسی چھِو یژھان۔ پروردگار سورہ کہف کِس 28مِس آیتس اندر فرماوان ارشاد، بسم الله الرحمن الرحيم، واصبر نفسك مع الذين يدعون ربهم۔ فرماوان، be in the company of those people، پنُن پان تھٲیِو مانوس تِہنٛدِس صحبتس منٛز، تِہنٛدِس سنگتس اندر، يدعون ربهم، یِم ژھانڈان چھِ خدایس۔ جوانو ؤنِو بڑِ، یِم ژھانڈان چھِ، مگر کِتھ پٲٹھۍ؟ بالغداة والعشي، during the dawn and dusk، صبح شامن چھِ تِم ژھانڈان ذاتِ پاکِ حضرت اللہ۔ فرماوان، يريدون وجهه، کس چیز کے لیے؟ ملازمت کے لیے، دنیاوی کاروبار کے لیے؟ اللہ تعالیٰ فرماوان، نہ، يريدون وجهه، یہ سارا کچھ کرتے ہیں for only one purpose, they want to please Almighty Allah۔ وہ اللہ کی رضا کے لیے کرتے ہیں، اللہ کی رضا کے لیے، خداے سٕنٛز رضا خٲطرٕ۔ اوے چھُ بایزید بسطامیس متعلق، ییٚلہِ یِمن دُنیہُک خیال اوس یِوان دِلس منٛز، کتھ منٛز؟ تَلہٕ حض بڑِ ؤنِو کتھ منٛز؟ یِم ٲسۍ وضو فرماوان۔ کیٛاہ ٲسۍ فرماوان؟ دپان اوس، مےٚ گوٚو دِل ناپاک، دُنیہُک خیال آو۔ دپان ییٚلہِ ٲخرتُک، جنتُک خیال، حور و غلمانن ہُنٛد خیال اوسُکھ یِوان، یِم ٲسۍ غسل فرماوان۔ تہٕ بڑِ ؤنۍ تو سبحان اللہ۔ یِم ٲسۍ غسل فرماوان، حضرت کیٛازِ؟ دوٚپُن، میں یہ سارا کچھ اس لیے کر رہا ہوں، يريدون وجهه، in order to seek pleasure of Almighty Allah۔ میں اللہ کی رضا کے لیے کرتا ہوں۔ تذکرۃ الاولیاء فرید الدین عطار علیہ رحمہ فرماوان، یہِ چھُ یُتھ تصوفُک پیپر، پی جی ان اسلامیات چھُ تتھ منٛز ریکمنڈڈ بُک۔ تذکرۃ الاولیاء منٛز چھُ حضرت رابعہ بصریہ رحمت اللہ علیہا، یہِ چھےٚ گژھان اَکہِ دۄہ، دٔچھنِس اَتھس کٮ۪تھ چھُ أمِس شمع دزان، کھوورِس اَتھس کٮ۪تھ چھُس آبہٕ ڈوٚرِ پیالہٕ اکھ۔ تۄہہِ چھا توجہ؟ أمِس آو فرماونہٕ، حضرت کرُن کیٛاہ چھُے؟ فرمونکھ، مےٚ چھُ بوٗزمُت کینٛہہ لُکھ چھِ جہنم کہِ خوفہٕ عبادت کران خداے سٕنٛز۔ بہٕ چھَس درٛامُت ییٚمہِ آبہٕ سۭتۍ جہنم ژھیوراونہٕ خٲطرٕ۔ ادٕ یارس کیٛاہ چھُے کرُن؟ میں نے سنا ہے کہ کچھ لوگ جنت کی طلب میں اللہ کی عبادت کرتے ہیں۔ بہٕ درٛایس جہنم ژھیوراونہٕ خٲطرٕ۔ جہنم ژھیوراونہٕ خٲطرٕ کیٛازِ؟ دوٚپنکھ، لُکھ گٔژھۍ خداے سٕنٛز عبادت کرٕنۍ صرف خداے سٕنٛدِ خٲطرٕ۔ تۄہہِ چھو نیٚنٛدٕر گۄڈَے کھٔژمٕژ۔ تَلہٕ حض بیٚیہِ ؤنِو بَڑِ۔ اللہ اکبر۔ عزیزان محترم، میانیو بایو، رب کائناتن فرماوان وۄنۍ ارشاد، يريدون وجهه ولا تعد عيناك عنهم۔ فرمونا، میانیو بندو، ایمان لایا، کلمہ تو پڑھ لیا ہے، لیکن یاد تھٲیزِ دُنیاہس اندر یُس عالمِ ناسوت چھُ، یتھ منٛز ابتلا و آزمائشن اندر آو انسان شکار کرنہٕ۔ میں نے شیطان کو بھی لگایا ہے، دنیا بھی آپ کے لیے آزمائشوں کا ٹھکانہ ہے۔ نفسِ امارہ کوٚرُم چٲنِس وجوٗدس اندر ودیعت، یِمن تمام ہتھکنڈو منٛز آزاد گژھنہٕ خٲطرٕ۔ اے ربا، کر کیٛاہ؟ دوٚپُن، واصبر نفسك مع الذين يدعون ربهم۔ دوٚپُن، او میانیو بندو، اگر تُہۍ دوام چھِو یژھان یتھ ایمانس پٮ۪ٹھ استقامت علی الدین تہٕ علی الایمان چھِو یژھان، تیٚلہِ تھٲیزیو پنُن پان تِمن صاحبن سۭتۍ، یِم آسن صبح شامن ژھانڈان ذاتِ پاکِ حضرت۔ رب فرماوان، ولا تعد عيناك عنهم۔ دوٚپُن، ہو میانیو بندو، یُتھ نہٕ پننہِ نظرِ کھۄتہٕ تُلِو یِمو دربارو پٮ۪ٹھ کینٛہہ، یِم دربارِ اولیاء کاملین آسن، یِم دربارِ مردانِ خدا۔ آسن، یِم خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہٕنٛدۍ دربار آسن، پننہِ نظرٕ تُلزیو نہٕ یِمو دربارو پٮ۪ٹھ تھوٚد کینٛہہ، کیازِ شیطانن دیُت وعدٕ تمہِ ساتن، فرموو، لَأُغْوِيَنَّهُمْ أَجْمَعِينَ إِلَّا عِبَادَكَ الْمُخْلَصِينَ۔ شیطان ییٚلہِ راندے درگاہ گوٚو، فرمونس، پروردگارا، بہٕ روزکھ یِم چٲنۍ بندٕ گمراہ کران، مگر یِم چٲنۍ مخلص بندٕ آسن، یِم چٲنۍ خالص بندٕ آسن، تِم ہیٚکہِ نہٕ شیطان گمراہ کٔرِتھ کینٛہہ۔ رۄب فرماوان، وۄنۍ کٔرۍزیو یِہے صحبت اختیار، تُہۍ گٔژھِو دینی اعتبار تہِ کامیاب تہِ دُنیٲوی اعتبار تہِ۔ بڑِ بڑِ ؤنِو۔ ولی کی صحبت کو اختیار کرنا، to achieve the pious company of the Sufi saints, awliya kamilin, is not mentioned by Almighty Allah in only one place in Holy Quran. In several places, Allah Almighty orders the believers, you have to achieve the beloved and the holy and the pious company of Sufi saints, and that is only the criteria you will be able to achieve the justice of Almighty Allah, pleasure of Almighty Allah, go near to Almighty Allah. کہیں اللہ نے کہا، "كونوا مع الصادقين"، کہیں اللہ نے کہا، "صراط الذين أنعمت عليهم"، کہیں اللہ نے کہا، "ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون"۔ اب قرآن مجید میں ایک ہی جگہ، بس وقت چھُ واریاہ کم، أکسٕے جایہِ نہٕ، درجنوں مقاماتن پٮ۪ٹھ چھُ رۄبِ کائنات اسہِ ییٚمہِ چیٖزُک تاکید فرماوان، تُہۍ کٔرِو خۄدایہِ سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہٕنٛز صحبت۔ بڑِ بڑِ ون، کیٛاہ کٔرِو؟ تُہۍ کٔرِو صحبت اختیار۔ اوے فرمو میرک شاہ کاشانی علیہ رحمت و رضوانن، دوٚپُن، مےٚ دَپ خدا فدا، بہٕ چھُس ہر آستانہٕ، ہادی خدا یِمے آے، مُدا چھُم چاوتم یۄہے پیمانہٕ، چھُس نشانہٕ، بڑِ بڑِ ون، چھُس نشانہٕ۔ احمد صٲب بٹوار علیہ رحمہ فرماوان، دپان، پانسی واتان پرٛتھ دربارس بے نصیب تتہِ چھُ حٲران۔ گویا قرآنن ووٚن ولین ہٕنٛز صحبت کٔرِو۔ بڑِ ون، ولین ہٕنٛز صحبت کٔرِو۔ متفق علیہ روایت، فرمو جناب محمدی صلی اللہ علیہ وسلم فرمووُکھ، رٕژ صحبت تہٕ بُرٕ صحبت مثال آیہِ بیان فرماونہٕ۔ یُس عطر فروش سٕنٛز مثال چھےٚ، بیٚیہِ لوہار خان سٕنٛز مثال۔ اتھ کیٛاہ وجہ چھُ، اتھ کیٛاہ معنی درٛاو؟ اگر ژٕ عطر فروش سٕنٛز صحبت کرکھ اختیار، اگر نہٕ عطر مٔلۍ ہٮ۪کھ، لیکن یۄس خوشبو اتہِ آسہِ، تمِچ مُشک تہٕ مہک کرکھ ژٕ محسوٗس۔ اگر نہٕ خریدٲری کرکھ تہِ، اگر نہٕ کاروانس منٛز کِہیٖنۍ تہِ کرکھ، تٮ۪مبر تہِ پیٚیہِ پلون کِہیٖنۍ، مگر یُس اتہِ دُہ آسہِ وۄتھان، سُہ واتنٲیی ژےٚ ضروٗر ایٖزا۔ بڑِ بڑِ ون، سُہ واتنٲیی ضروٗر۔ حدیثن ہٕنٛز کثرت چھےٚ، یِمن حدیث مبارکن اندر بیان فرمو جناب محمد عربی صلی اللہ علیہ وسلم ولی کاملین ہٕنٛز عظمت۔ ابن ماجہ شریف ہٕنٛز روایت، المستدرک علی الصحیحین ہٕنٛز روایت، حضور فرمو صلی اللہ علیہ وسلم، قلوبهم مصابيح الهدى يخرجون من كل غبراء مظلمة۔ آقا کریم کرن بیان صلی اللہ علیہ وسلم، اولیاء کاملین ایسے عظمت والے ہوتے ہیں، شان والے ہوتے ہیں، يخرجون من كل غبراء مظلمة۔ پروردگار سُنٛد نبی فرماوان، یِم پاک باز چھِ پروردگارن پرٛٮ۪تھ کُنہِ انہِ گٹہِ تہٕ فتنو منٛز آسان آزاد کٔرمٕتۍ۔ بڑِ بڑِ ون سبحان اللہ۔ بیٚکہِ روایتُک مفہوم چھُ بخاری شریفُک، هم الجلساء۔ ؤنِو بڑِ۔ هم الجلساء لا يشقى بهم جليسهم۔ یِمن ولین ہٕنٛدٮ۪ن صحبتن منٛز بیٚہون وول چھُنہٕ زانٛہہ بدبخت روزان کینٛہہ۔ نبی فرماوان، لا يشقى بهم جليسهم۔ تِم، یُس ولی سٕنٛدِس صحبتس منٛز بیٚہہِ، سُہ چھُنہٕ زانٛہہ بدبخت روزان کینٛہہ۔ تٔمِس چھُ بدبختی ہُنٛد داغ مٹاوان ولین ہٕنٛدِ وسیلہٕ ذاتِ پاکہِ حضرتی۔ از آسنا خبر کۭتیاہ ییٚتہِ گۄناہ گار تہِ۔ ہے، توجہ چھےٚ مےٚ کُن؟ میٲنۍ پٲٹھۍ سیاہ خار تہِ۔ مگر نبی ضمانت دِوان۔ دپان، یِم چھِ تِم دربار، یِم چھِ یِمن دربارن منٛز اگر شقی تہِ، بدکار تہِ چھِ، نالایق تہِ، فرماوان، لا یشقی بہم جلیسہم، یِمن دربارن منٛز بیہون وول چھُنہٕ زانٛہہ بدبخت روزان کینٛہہ۔ ؤنِو اَکہِ لَٹہِ بَڑِ۔ تیٚلہِ وَنو بَڑِ، ژےٚ چھے میٛانہِ حالٕچ خبر۔ ژےٚ چھے میٛانہِ حالٕچ۔ تَلہٕ حظ پٔتِم ابراہیم کٔرِو اَتھٕ نٮ۪بر، ؤنِو بَڑِ میٛانہِ پیٖرا۔ ژےٚ چھے میٛانہِ حالٕچ۔ پیٖرو تُلُم۔ پیٖرو تُلُم تھوٚد بہٕ پیوسَے۔ بہٕ آسَے سوالہِ۔ یُس کورِ مول یُس بے اولاد اَتھٕ کَڑِ نٮ۪بر، وَنٮ۪س، میٛانہِ پیٖرا، میٛانہِ پیٖرا، بہٕ آسَے۔ خٲلی خٲلی قلم میون، میٛانہِ پیٖرا یہِ خٲلی۔ روٚٹُتھ کیٛاہ ملالہٕ ییٚتٮ۪ن؟ سالے روٚٹُتھ کیٛاہ ملالہٕ ییٚتٮ۪ن؟ سالے کرے جاے لالن اندر۔ پیٖرو ژےٚ چھے میٛانہِ حالٕچ۔ بہٕ کیٛاہ کرٕ پانس، بہٕ کیٛاہ کرٕ عیالس، بہٕ کیٛاہ کرٕ پانس۔ مٹے چھُے ژےٚ میونُے عیال، میانہِ پیٖرو مٹے۔ میانہِ پیٖرو ژےٚ چھے۔ تُلُم تھوٚد بہٕ پیوسَے۔ نبی کائنات صلی اللہ علیہ وسلم بیان فرماوان، هم الجلساء لا یشقی علیہم ابدا۔ کہ یِم چھِ تِم ولی کاملین آسان، یِہنٛدٮ۪ن دربارن منٛز بیہون وول چھُنہٕ زانٛہہ بدبخت روزان کینٛہہ۔ أمِس تہِ چھُ سعادت مندن ہٕنٛدِس لسٹس منٛز شٲمِل کران ذاتِ پاکہِ حضرت۔ اب قرآن گواہ ہے، حدیث گواہ ہے، اسہِ چھُ ولی کاملینن ہٕنٛز صحبت اختیار کرٕنۍ، سنگت اختیار کرٕنۍ۔ وۄنۍ گژھِ سوال بدناز، ییٚمہِ ساتہٕ مخدوم صٲب بظاہر ٲسۍ 900 ہجری پٮ۪ٹھ 984 ہجری تامتھ، سۄ گٔیے صحبت ولی کاملین سٕنٛز اختیار کرٕنۍ۔ نہ، نہ، صحبتس چھِ زٕ قٕسم۔ کٔژ؟ بڑِ بڑِ وَن کٔژ؟ اکھ گٔے فزیکل کمپنی، ڈائریکٹ۔ بہٕ چھُس وٕنکیٚنَس تُہنٛدِس صحبتس منٛز۔ تُہۍ چھِو؟ بڑِ وَن، تُہۍ چھِو میٲنِس صحبتس منٛز۔ بہٕ چھُس تُہنٛدِس صحبتس منٛز، یہِ گٔے فزیکل کمپنی۔ یہ بھی صحبت ہے۔ بیٛاکھ گٔے انڈائریکٹ کمپنی۔ أسۍ چھِ موبایل وٕچھان، أسۍ چھِ کِتاب پران۔ اَتہِ پران چھِ أسۍ حضرت شاہ جیلان سُنٛد سیرت، اَتہِ چھِ پران سیرت رسول۔ أسۍ چھِ اَمہِ ساتہٕ نبی سٕنٛدِس صحبتس منٛز آسان۔ تَلہٕ حظ بڑِ وَن سبحان اللہ۔ ییٚلہِ موبایل چلاوُتھ غلط طریٖقس اندر، ژٕ چھُکھ اَمہِ ساتہٕ بے حیٲیی ہٕنٛدِس صحبتس منٛز۔ بظاہر چھےٚ نہٕ یہِ ژےٚ کینٛہہ، مگر انڈائریکٹ چھےٚ یہِ صحبت۔ گویا کہ آ گئے بظاہر صحبت، بڑِ بڑِ وَن، آ گئے بظاہر صحبت۔ بابا داؤد خاکی آو قاضی القضاة کشمیر بابا داوودی بڑِ بڑِ رحمت اللہ۔ أمۍ لٔب حضرت سلطان سٕنٛز صحبت، بظاہر لٔبٕن صحبت، یہِ بنیو بابا داوودی خاکی رحمت اللہ علیہ، امام اعظم ثانی علیہ رحمت و رضوان، بابا حیدر تلملی، خواجہ اسحاق، قاری حسن، قاری ملا حسن چاغلی، بابا نصیب الدین غازی علیہ رحمہ، یِم باقی پاک باز آے، یِمو لٔب بظاہر حضرت سلطان سٕنٛز صحبت، یِم تہِ بنے اولیاء کاملین، ییٚلہِ یِمو بظاہر صحبت کٔر اختیار۔ بیٛاکھ گٔے دوٚیِم صحبت، ییٚلہِ ژٕ سلطان سٕنٛز سیرت پرکھ، سلطان سٕنٛز سیرت بوزکھ، یِتھ پٲٹھۍ بابا داوود خاکی اوس مخدوم صٲبنِس صحبتس اندر، برابر چھُکھ تیٖتِس کالس ژٕ تہِ سلطان سٕنٛدسٕے صحبتس منٛز آسان۔ اکہِ لٹہِ وَن بڑِ بڑِ سبحان اللہ، بیٚیہِ وَن محبت سان سبحان اللہ۔ اگر ژٕ سیرت پرکھ یا عالمن نِش، مقررین نِش بوزکھ، ژٕ چھُکھ ییٖتِس کالس برابر آسان کٕہٕنٛدِس صحبتس اندر؟ ؤلین ہٕنٛدِس، بیٚیہِ وَن بڑِ بڑِ ؤلین ہٕنٛدِس۔ اوے چھِ اَسہِ یہِ صحبت اُجاگر کرٕنۍ۔ تۄہہِ چھا توجہ مےٚ کُن؟ توجہ چھا؟ ییٚمہِ دۄہ مےٚ بیعت کٔر قبلہ حامی صٲبس نِش، آز برونٛہہ 10-12 ؤری، گۄڈٕنیُک وظیفہٕ دیُت مےٚ تٔمۍ یہِ، دوٚپُن، پرٛٮ۪تھ دۄہ شامس چھُ کٲنٛسہِ نتہٕ ؤلی سٕنٛز زندگی پرٕنۍ۔ تۄہہِ چھا توجہ مےٚ کُن؟ چاہے سُہ اللہ اکبر طبقات الصوفیہ پر، چاہے ژٕ تذکرۃ الاولیاء پر، چاہے ژٕ رسالہ قشیریہ پر، چاہے ژٕ کتاب اللمع پر، یعنی پرٛٮ۪تھ دۄہ شامس گژھکھ ژٕ أکِس نتہٕ أکِس ؤلی سٕنٛدِس صحبتس منٛز بِہُن۔ جوانو، بڑِ بڑِ ؤنِو سبحان اللہ۔ ژٕ چھُکھ پران شاہی چیٖرا، اَمہِ ساتہٕ چھُکھ دستگیٖر سٕنٛدِس صحبتس منٛز۔ ژٕ چھُکھ پران زین شاہی ولی، ژٕ چھُکھ أمۍ سٕنٛدِس صحبتس اندر۔ ژٕ چھُکھ پران کوہ ماران کِس تاجدار حضرت سلطان العارفین سٕنٛز سیرت، ژٕ چھُکھ اَمہِ ساتہٕ أمۍ سٕنٛدِس صحبتس اندر۔ آپ جس ولی کی سیرت کو پڑھ رہے ہیں، خیال ٲسۍ کران اَمہِ ساتہٕ بہٕ چھُس أمۍ سٕے ؤلی سٕنٛدِس صحبتس منٛز بِہِتھ۔ بڑِ بڑِ وَن سبحان اللہ۔ بِہوا اتھ صحبتس منٛز؟ بِہوا؟ مختصراً کر بہٕ أڑِس گٲنٛٹس اندر عرض۔ حضرت سلطان، بڑِ بڑِ حضرت سلطان، امہِ ساتہٕ کیٛاہ چھُ سیٲسی حالت کٔشیٖرِ منٛز؟ چک ڈائناسٹی ہُنٛد روٗل چھُ چلان، چکن ہُنٛد روٗل چھُ چلان۔ سلطان العارفین رحمت اللہ علیہ تُجر شریف سوپرس اندر 900 ہجری منٛز چھُ پٲدٕ گژھان حضرت سلطان العارفین۔ کتھ ہجری منٛز؟ گوٚو أزکہِ پٮ۪ٹھ اوٚتامَتھ کوٗتاہ وقت گوٚو؟ 545 ہجری۔ کوتاہ؟ حضرت سلطانس کوتاہ کال گوٚو زامتِس؟ 500۔ بیٚیہِ ؤنِو بڑِ، 500۔ بابا عثمان ناو اوس باب صٲبس ناو، والدہ ماجدہ ٲس بی بی مریم۔ دپان یتھ رٲژ منٛز سلطان زاو، بابا عثمانس آو خوابس منٛز محمد رسول اللہ۔ دوٚپنس، گوٚبرا، أزچہِ رٲژ یُس اولاد چٲنِس گرس منٛز پٲدٕ گژھِ، ظٲہِرن چھُ سُہ چون اولاد، لیکن باطنی چھُ سُہ اولاد محمد رسول اللہ۔ اوے چھُ أمِس لقبٕے فرزند معنوی جناب محمدی۔ بڑِ بڑِ ون جناب محمدی۔ عربی صلی اللہ علیہ وسلم وابی ولایتٕچ علامت چھِ۔ یِم ٲسۍ مادر زاد ولی، کسبی ولی نہٕ کینٛہہ، وابی ولایتٕکۍ حامل چھُ محبوب العالم رحمت اللہ علیہ۔ مادر زاد ولی آسنٕکۍ واقعہ تہٕ روایت کیٛاہ؟ فرماوان یِمن ٲس موج یژھان دۄد دیُن۔ کٔمِس؟ بڑِ بڑِ ون کٔمِس؟ مخدوم صٲبس دۄد یژھان دیُن۔ پتہٕ اوس نہٕ تِمن دۄد خاص نیران۔ أمۍ أنۍ داے اکھ۔ کیٛاہ أنِن؟ داے اکھ أنِن بُلٲوِتھ۔ دپان أمۍ کٔر کوٗشش دۄد دِنس محبوب العالمس۔ مخدوم صٲب چھُنہٕ دۄد مانان چیوٚن کِہیٖنۍ۔ کافی کوٗشش کرنہٕ پتہٕ۔ اہن حظ، دلیل کیٛاہ؟ دپان ییٚلہِ واریاہ کالا گوٚو، زانُن آو أمِس دایہِ دۄد کیٛازِ چھُنہٕ مخدوم صٲبن۔ پتہ چلا کہ أمۍ مستورات، أمۍ زنہِ اوس گرس منٛز ترٲومٕژ دۄد چُوٕنۍ بچی اَتہِ، ییٚمۍ سُنٛد حق أمِس گۄڈٕ اوس۔ اوے دیُت سلطانن اشارٕ گۄڈَے، دوٚپُن، میں حرام نہیں کھاتا ہوں۔ یہِ گوٚو مادر زاد ولی، مادر زاد ولی۔ فرماوان وۄنۍ چھِ یِم اول تعلیٖم کران پننہِ تُجر شریف سوپرس اندر اختیار کران، پننِسٕے گرس اندر پننِس ماما جانس نِش ابتدائی تعلیٖم ناظرہ وغیرہ حٲصِل کران۔ امہِ پتہٕ چھُ مزید تعلیٖم سوزنہٕ خٲطرٕ اختیار کرنہٕ کوہ ماران کِس کِس شمال مشرقس منٛز چلن وٲلِس مدرسہ دارالشفا، ییٚمیُک صدر مدرس اوس بابا اسماعیل کبروی علیہ رحمہ، اتھ مدرسس منٛز دٲخلہٕ نِوان اور 20 ؤرین چھُ اتھ دارالشفاہس منٛز حضرت سلطان کشمیر آداب، اوراد و اذکار، تصوف، علم حدیث، علم و تفسیر، فقہ، فلسفہ، منطق اور 30 سپارٕ پننِس سینے مبارکس منٛز حفظ فرماوان۔ کٔژ ؤری؟ ہے، بڑِ بڑِ ؤنِو کٔژ؟ ولی چھُنہٕ آسان صرف کرامت یٲژ ہایمژ کینٛہہ، بلکہ ولی چھُ آسان عٲلِم تہِ۔ بڑِ ؤنِو، محدث تہِ، مفتی تہِ، فقیہ تہِ۔ توجہ چھا مےٚ کُن؟ مفسر تہِ۔ اسہِ پنٕنۍ تواریخ چھےٚ یاد۔ شیخ یعقوب سروی رحمت اللہ علیہ، ییٚمِس ونان چھِ ایشان صاحب، أمۍ کُس تفسیر چھُ عربیس منٛز لیوٚکھمُت؟ أمۍ کٔمۍ آیہِ چھُ شرح ساعی سِتِچن متعدد کتابن کوٚرمُت؟ اسہِ شاہ جیلان سن چھنہٕ پَیی۔ شاہ جیلان اوس محدث اعظم، مفتی اعظم، مفسر اعظم، شیخ سید شاہ عبدالقادر جیلانی۔ اوے چھُ مخدوم صاحب گۄڈٕ کرامات ہاونہٕ برونٛہہ 30 سپارٕ تہِ حفظ کران تہٕ علوم الحدیث، علوم التفسیرس پٮ۪ٹھ تہِ مکمل دسترس حٲصِل کران۔ کٔژ ؤری گٔے؟ وضاحتس ما چھُ وقت؟ دیوا تُہۍ ژھوٚٹ ژھوٚٹ وننہٕ کِنہٕ نہ؟ تیٚلہِ ؤنِو سبحان اللہ۔ کٔژ ؤری گٔے؟ بیٚیہِ ؤنِو بڑِ، کٔژ ؤری؟ 20 ؤری گٔے۔ أتی گوٚو دِلہِ مُبارکس منٛز خیال پٲدٕ۔ دوٚپُن، وۄنۍ گوٚژھ کانٛہہ رہبر آسُن۔ بڑِ بڑِ وَن۔ مےٚ گوٚژھ کانٛہہ رہبر آسُن، کیٛازِ قرآن وَنان سورہ کہف 27 آیت، "ومن يضلل فلن تجد له وليا مرشدا۔" ییٚمِس خۄدا گمراہ کرِ، سُہ چھُنہٕ کٲنٛسہِ رہبر لبان کینٛہہ۔ گویا معنی کیٛاہ درٛاے مےٚ آیتُک بیٚکہِ اندازٕ؟ ییٚمِس خۄدا چھُ ہدایت یژھان عطا کرُن، تٔمِس چھُ کانٛہہ نتہٕ کانٛہہ مرشد عطا فرماوان۔ بے پیٖر کوٚت واتکھ، وتہِ وتہِ ما ژراوکھ، ژٕ یوٚت سر کٲنٛسہِ کُن تراوکھ، بنکھ افسر دما بیر۔ مولانا روم رحمت اللہ علیہ فرماوان، دپان، قال راه بگذر مرد حال شو، پیش مرد کامل پامال شو۔ دوٚپُن، ہو کتھ کیٛاہ؟ عقلہِ ہٕنٛدِس گُرِس پٮ۪ٹھ سوار آسن والیا۔ دوٚپُن، نیر وۄنۍ کتھن یِہنٛدیو آبٲدیو منٛزٕ نٮ۪بر، حدوٗدو منٛزٕ نٮ۪بر، مرد حال شو، پیش مرد کامل پامال شو۔ دوٚپُن، وۄنۍ گژھ کٲنٛسہِ مردِ خۄداے سٕنٛدٮ۪ن قدمن تل پامال، یُس چانٮ۪ن دِلچٮ۪ن چشمن گاش عطا کرِ۔ تَلہٕ حض بڑِ وَن سبحان اللہ۔ یہِ چھَنہٕ خٲلی محمود صٲبِ گٲمی علیہ رحمہ سٕنٛز وضاحت تہٕ انٹرپریٹیشن یٲژَن کینٛہہ۔ الحمدللہ، we have the firm belief, whoever Arif has interpreted his utmost love, which he possesses in the core of his heart, is according to the Holy Quran and the traditions of beloved Prophet Muhammad صلی اللہ علیہ وسلم, according to their limits framed by the Sharia. ہمارا عقیدہ ہے، سُہ شمس صٲب فقیٖر آسہِ۔ مےٚ چھُ سکاسٹ اونتی پورس منٛز اکھ عزیز پروفیسر پرناوان اسلامیات، تٔمِس چھُ PhD شمس فقیٖر سٕنٛدٮ۪ن کلامن پٮ۪ٹھ۔ تَلہٕ حض بڑِ بڑِ وَن سبحان اللہ۔ کلامن پٮ۪ٹھ شمس فقیٖر صٲبن۔ شمس صٲبا، ژےٚ کتہِ کوٚرُتھ PhD؟ MPhil کتہِ کوٚرُتھ؟ پوسٹ ڈاکٹریٹ کتہِ کوٚرُتھ؟ کہا، کہیں پہ میں نے کوئی ظاہری علم حاصل نہیں کیا، بس جب میں اپنے مرشد کے مبارک پاؤں تلے میں نے اپنے آپ کو ختم کیا، زیر و زبر کیا، اللہ نے میرے باطنی آنکھیں کھول کے مجھے علم لدنی سے نواز دیا۔ مولانا روم فرماوان رحمت اللہ علیہ، دپان، قال راه بگذر، دپان، کتھو منٛز نیر نٮ۪بر، کتھو منٛز نیر، عقلہِ ہٕنٛدیو گُریو پٮ۪ٹھ وس پتھر۔ دوٚپمس، حضرت، تیٚلہِ کیٛاہ کرٕ؟ دوٚپُن، مردِ حال شو، حال وول، one who possess the status of the حال۔ یُس حال مٔنٛزۍ آسہِ گُزران، یُس کیفیاتو مٔنٛزۍ آسہِ گُزران، یُس قبض تہٕ بسط مٔنٛزۍ آسہِ گُزران، یُس سُکر مٔنٛزۍ آسہِ گُزران، جس پہ اللہ کے خصوصی تجلیات کا نزول ہو، ورود ہو، کیفیات ہو، کشف و کرامات سے جو بندہ گزر رہا ہوگا۔ مولانا روم فرماوان رحمت اللہ علیہ، پیش مرد کامل پامال شو، گۄڈٕ گژھ ژٕ کٲنٛسہِ مردِ خۄداے سٕنٛدٮ۪ن پاین تل پامال۔ کتھ کر بڑِ؟ مردِ خداے سٕنٛدٮ۪ن قدمن تل۔ پتہٕ فرموو یہِ أتی اعلیٰ حضرتن، دوٚپُن، مٹتے مٹتے رضا نام ہو ہی جائے گا۔ بڑِ بڑِ وَن سبحان اللہ۔ ژٕ مِٹکھ نہٕ کینٛہہ۔ بابا داوودِ خاکی مِٹیو نہٕ کینٛہہ۔ تۄہہِ چھا توجہ؟ زین الدین ولی کشتواڑُک زین سنگھ، یہ مٹا نہیں۔ تۄہہِ چھا توجہ سارنٕے مےٚ کُن؟ گِدٕ پنڈت یُس علمدار سٕنٛدِس دربارس منٛز آو، قطب الدین بنیو، وہ مٹا نہیں۔ جب انہوں نے ولیوں کا دامن پکڑ لیا، مٹتے مٹتے نام ہو ہی جائے گا۔ قرآن کا وعدہ ہے، فاذکرونی اذکرکم۔ ییٚلہِ تُہۍ میٲنۍ یاد کٔرِو، بہٕ لاگہٕ تُہنٛز یاد کرٕنۍ۔ رۄبا کمہِ آیہِ؟ دوٚپُن، از گٔے قریباً 500 ؤری کوہِ ماران کِس بادشاہس کوہِ مارانس پٮ۪ٹھ آرام ترٲومٕتِس، مگر از تہِ کرناون کٔشیٖرِ ہُنٛد بچہِ بچہِ 500 ؤری گژھنہٕ پتہٕ تہِ أمۍ سٕنٛز ذِکر۔ یہِ کتہِ چھُکھ ژٕ پننیو زورو کران؟ یہِ چھُ رۄب کرناوان۔ تَلہٕ حض بڑِ وَن سبحان اللہ۔ میرا موضوع یہ نہیں ہے۔ قرآنن ووٚن، ومن یضلل فلن تجد لہ ولیا مرشدا۔ ییٚمِس خدا کیٛاہ کرِ؟ گمراہ کیٛاہ کرٮ۪س؟ اسے کوئی رہبر ہی نہیں ملتا ہے۔ اوے چھُ داتا علی ہجویری کشف المحجوبس اندر، یہِ چھُ اکھ سرمایہ تصوفُک۔ کشف المحجوبس اندر فرماوان، داتا علی ہجویری فرماوان، دپان، ییٚمِس نہٕ کانٛہہ مرشد، بڑِ وَن، ییٚمِس نہٕ کانٛہہ، حضرت، تٔمِس کُس مرشد؟ دوٚپُن، تٔمِس چھُ شیطان۔ کتھ کر بڑِ، تٔمِس کُس؟ جس کا کوئی مرشد نہیں، اس کا مرشد شیطان ہوتا ہے۔ قرآن مجید سورہ شعراء، آیت نمبر 46 کران بیان، فرماوان، ومن یضلل اللہ فما لہ من سبیل۔ ییٚمِس خدا یژھِ گمراہ کرُن، ؤنِو، ییٚمِس خدا یژھِ، تٔمِس چھنہٕ کٕہٕنۍ وتھ میلان۔ گویا ییٚمِس وۄنۍ خدا یژھِ ہدایت دیُن، تٔمِس چھےٚ قٲدری وتھ میلان، تٔمِس چھےٚ مخدومی وتھ میلان، سہروردی وتھ میلان، فردوسی وتھ میلان، اویسی وتھ میلان، اللہ اکبر، نقشبندی وتھ میلان۔ قرآن ونان، ییٚمِس خدا گمراہ کرِ، اسے کوئی راستہ نہیں ملتا ہے۔ گویا انوارس درٛاو بیٛاکھ مفہوم، درٛاو آیہِ مبارکُک ییٚمہِ آیہِ، ییٚمِس خدا کرِ ہدایت، ہاں، ییٚمِس خدا کرِ، تٔمِس چھُ مختلف وتہٕ کران عطا۔ یہِ وتھ کۄس چھِ؟ یِہوٚے وتھ گٔے قٲدری وتھ۔ تۄہہِ کھٔژوٕ نیٚنٛدٕر؟ یِہوٚے وتھ گٔے، یِہوٚے وتھ گٔے 14 سلسلہٕ، اویسی، نقشبندی، فردوسی، سہروردی۔ توجہ چھا مےٚ کُن؟ یِم زن یہِ سلسلہٕ ایگزسٹ چھِ گژھان، یِم وتھ چھُ عطا کران ذاتِ پاکِ حضرت۔ 20 ؤرین کیٛاہ کوٚر سلطانن؟ کیٛاہ کوٚرُن؟ علم۔ بڑِ بڑِ ون کیٛاہ؟ وَنا بہٕ کِنہٕ بیٚہم پتھر؟ کیٛاہ کوٚرُن؟ وۄنۍ کیٛاہ گوٚو خیال؟ وۄنۍ گژھِ آسُن رہبر۔ شاباش، کیٛاہ گژھِ آسُن؟ یہِ گژھِ آسُن رہبر۔ دپان أتھۍ خیالس اندر چھِ، ہورٕ چھُ دہلی منٛز سید جمال الدین بخاری دہلوی رحمت اللہ علیہ، أمِس چھُ خوابس منٛز دیٖدار دِوان محمد عربی۔ دیٖن از یتھ جماعتس۔ پٔتمٮ۪ن چھُنہ ضوٚرتھ کینٛہہ؟ ہُمٮ۪ن کٮ۪ن چھا ضوٚرتھ؟ تَلہٕ حض اَتھٕ کَڑ ییٚمٮ۪ن نٮ۪بر۔ کٔمِس ضروٗرت؟ سُہ وَنہِ بَڑِ أنِتو تشریٖف چھِ حد پرٛاران۔ أنِتو تشریٖف۔ ہیٚیِتو خبرا دٲدِ بلوَن۔ تَلہٕ حض نبی سٕنٛز درٛے چھو، اَتھٕ کٔڑِو نٮ۪بر، ؤنِو یا رسول اللہ۔ سانٮ۪ن دادٮ۪ن دوا مصطفیٰ، سانٮ۪ن مصطفیٰ سانٮ۪ن مرض۔ اَتھٕ تھٲیِو کھڑا، اَتھٕ تھٲیِو کھڑا، ؤنِو سانٮ۪ن مرض۔ سانٮ۪ن دادٮ۪ن دوا مصطفیٰ، سانٮ۪ن مریضن شفا مصطفیٰ، سانٮ۪ن مریض، سانٮ۪ن مریضن شفا۔ بڑِ رسول اللہ، یا رسول اللہ، أنِو تو تشریف، چھِ ادٕ پراران۔ ہیٚیِو خبرا دٲدۍ بلغن۔ ودوا صبح رویہِ سوٗر پرہن۔ واللیل مویش شان کرہن۔ فرماوان سید جمال الدین بخاری یس چھُ خوابس منٛز دیٖدار دِوان محمد۔ کیازِ بخاری شریفٕچ روایت، من رآنی فی المنام فسیرانی فی الیقظہ۔ بیٚیِس روایتس منٛز، من رآنی فی المنام فقد رآ الحق، جس نے مجھے خواب میں دیکھا، تٔمۍ وُچھ بذات خود نبی۔ شیطان ہیٚکہِ نہٕ یہِ شکل اختیار کٔرِتھ کینٛہہ، خۄداے سُنٛد ہیٚکہِ اختیار کٔرِتھ، ولی سُنٛد ہیٚکہِ اختیار کٔرِتھ، مگر عظمت نبیُک عالم چھُ یوٗتاہ۔ نبی رحمت فرماوان، میٲنۍ شکل ہیٚکہِ نہٕ شیطان اختیار کٔرِتھ۔ وۄنۍ ییٚمۍ نبی وُچھ کتھ منٛز؟ بڑِ بڑِ کتھ منٛز؟ تٔمۍ کُس وُچھ؟ اگر کانٛہہ ونان آسہِ نہٕ، مےٚ کوٚر دیٖدارِ نبی، اتھ گژھِ نہٕ انکار کرُن، وُچھمُت آسہِ۔ تۄہہِ چھا توجہ؟ توجہ چھا مےٚ کُن؟ اے وُچھ نبی۔ سید جمال الدین بخاری یس ووٚن نبی کریمن، اے گوٚبرا، کشمیر گژھ۔ کوٚت؟ تتہِ چھُ میون اولاد معنوی، فرزند معنوی، تٔمِس چھےٚ تربیت کرٕنۍ۔ سید جمال الدین بخاری ووت کشمیرس منٛز، کوہِ مارانُک پادشاہ شیخ حمزہ مخدوم چھُ دارالشفاہس اندر قیام پذیر، مگر أنٛدرٕ چھُ شمع ہیوٚتمُت دزُن۔ یہِ اوس گۄڈَے دٔزِتھ، مگر آز ٲسٕس ریٚہہ زیادَے پہمتھ۔ کتھ کر بڑِ، آز ٲسٕس ریٚہہ۔ اوے فرماوان دفتری اولس منٛز مثنوی ہٕنٛدِس مولانا روم رحمت اللہ، کُس کُس بوزِ؟ کتھ کر ون سبحان اللہ۔ اگر مغربس منٛز قرآن پتہٕ کانٛہہ زیادٕ کتاب چھِ یِوان پرنہٕ، سۄ چھےٚ مولانا روم سٕنٛز معنوی مثنوی۔ تہٕ وۄنۍ بڑِ ون سبحان اللہ۔ جب انہیں لگ رہا ہے ہمیں نیتشے کے فلسفے میں زندگی کا فلسفہ نہیں مل رہا ہے، کارل مارکس کے فلاسفی میں ہمیں زندگی کا فلسفہ نہیں مل رہا ہے، تو وہ مولانا روم کے مثنوی کا سہارا لے کر زندگی کی حقیقت کو سمجھنا چاہتے ہیں۔ پیار سے بولو سبحان اللہ۔ دفتری اول مثنوی، اے شاد باش، ای عشق خوش سودای ما، ای طبیب جملہ علتهای ما۔ دوٚپُن، اے میٲنِس خۄداے سٕنٛدِ عشق، ژٕ روز سدا بہار، ژٕ روز سلامت، ژےٚ ٲسنٕے دوام، ژےٚ ٲسنٕے بقا۔ کیازِ ژٕ چھُکھ میانٮ۪ن تمام دادٮ۪ن کُنُے زوٚن دوا۔ دوا کیٛاہ چھُ؟ عشق۔ بڑِ بڑِ ون، دوا کیٛاہ چھُ؟ اسے علامہ نے کہا، بے خطر کود پڑا آتش نمرود میں عشق۔ بیٚیہِ جایہِ فرمون، عقل کو تنقید سے فرصت نہیں، عقل پر نہیں، عشق پر اعمال کی بنیاد رکھ۔ ییٚلہِ یہِ آتش عشق خدا شعلہٕ لوٚگ مارنہِ سلطان سٕنٛدِس سیٖنے مبارکس اندر، وۄنۍ چھُ تڑپان اَمی رہبری خٲطرٕ حضرت سلطان سید جمال الدین بخاری آو۔ گۄڈٕنیتھ کٔرٕن دستِ بیعت۔ جوانو ؤنِو بڑِ، کیٛاہ کٔرٕن؟ 6 رٮ۪تن چھُ ییٚتہِ، 6 رٮ۪تھ چھُ گُزاران سید جمال الدین بخاری۔ کٔژ رٮ۪تھ؟ کٔژ رٮ۪تھ؟ تربیت گٔے مکمل۔ أمۍ فرموو أمِس وظایف وغیرہ، مقامات، کٕمن چیٖزن ہٕنٛز ٲس وٮ۪ژھنَے کرٕنۍ، کۄس کتھ ٲس باوٕنۍ۔ توجہ چھا مےٚ کُن؟ کیٛازِ گۄڈٕ آیا کتھ کِنہٕ گۄڈٕ آو بدل کینٛہہ؟ گۄڈٕ آیہِ کتھٕے آیہِ۔ فرماوان کتھ آیہِ باونہٕ، 6 رٮ۪تھ گٔے ادا۔ پیٖرن فرمونس، دوٚپنس، گوٚبرا، بہٕ نیرٕ پنُن وطن واپس۔ بڑِ بڑِ ون، بہٕ نیرٕ پنُن وطن۔ مخدوم صٲبن لوگ ہُشارُن، دوٚپنس، میانہِ پیٖرو، یپور یپٲرۍ ژٕ تپٲرۍ گوٚوُس بہٕ تہِ پتے۔ اتھ فرمونس پتہٕ واپس کٔمۍ؟ پیٖرن۔ دوٚپنس، گر در یمنی چوں بمنی در یمنی، گر در احذر منی، چوب منی، در یمنی۔ دوٚپنس، گوٚبرا، اگر ژٕ مےٚ برونٛٹھ کنہِ تہِ آسکھ، ؤنِو بڑِ، اگر ژٕ مےٚ، یہِ چھُ اہم کتھ، اگر تۄہہِ یہِ کتھ فکرِ ترِ، تۄہہِ میلہِ شبُک فٲض۔ اگر ژٕ مےٚ برونٛٹھ کنہِ تہِ آسکھ، مگر دِل ٲسی نہٕ مےٚ سۭتۍ کینٛہہ، تیٚلہِ چھُسے بہٕ برونٛٹھ کنہِ ٲسِتھ تہِ زن ژےٚ یمنس تامتھ دوٗر۔ توجہ چھا مےٚ کُن؟ وۄنۍ اگر بہٕ آسہٕ یمنس منٛز، ژٕ چھُکھ کٔشیٖرِ منٛز، دِل ٲسی مےٚ سۭتۍ، بہٕ چھُسے یمنس منٛز روٗدِتھ تہِ ژےٚ برونٛٹھ کنہِ تھی۔ ژٕ تھاو دِل، سلطان چھُ کوہِ مارانس پٮ۪ٹھ بظٲہر تشریف فرما، صحیح چھا کِنہٕ نہ؟ مگر دِل چھُنہ اَسہِ تٔمۍ سٕے سۭتۍ، دِل چھُنہ تٔمۍ سٕے سۭتۍ۔ کیازِ أسۍ چھِ تِمے عاشق، یہِ ونان چھِ ہیرِ چانہِ چھُم کھسُن معراج میں۔ کس کس؟ چانہِ دربارٕچ گدٲیی۔ اللہ اکبر کبیرا۔ دوٚپنس، گوٚبرا، اگر بہٕ برونٛٹھ کنہِ آسے، دِل آسے نہٕ کینٛہہ، تیٚلہِ چھُسے دوٗر۔ اگر وۄنۍ دوٗرِ تہِ آسے، آ، دوٗرِ تہِ، ژٕ دِکھ آلو، بہٕ چھُسے برونٛٹھ کنٮ۪تھ۔ اوے چھُنہ اخبار الاخیارس منٛز شاہ عبدالحق محدث دہلوی کران بیان، فرمانی شیخ سید شاہ عبدالقادر جیلانی، کتھ کر سا بڑِ رحمت اللہ۔ دپان قصیدہ غوثیس منٛز فرمون، مریدی لا تخف واشن وعینی، عدو قاتل عند، مریدی لا تخف اللہ ربی، اعطانی رفعة نلت المنال۔ قصیدہ غوثیس منٛز فرمون، ولو القیت سری علی المیت لقام بقدرت المولا تعالی۔ مگر اخبار الاخیار چھا گواہ، فرماوان شہنشاہ بغدادن فرمو، اگر بہٕ مشرقس منٛز آسہٕ، مغربس منٛز گژھِ مےٚ مُریٖدس ستر یلہٕ، سُہ ونہِ بس اکہِ لٹہِ میانہِ دستگیٖرا، مشرق پٮ۪ٹھ واتس مغربس منٛز پردٕ پوشی کرنہٕ خٲطرٕ۔ مگر تمہِ خٲطرٕ کیٛاہ گژھٮ۪س آسُن؟ دِل۔ بڑِ ون کیٛاہ گژھِ آسُن؟ بڑِ ون کیٛاہ گژھِ آسُن؟ فرماوان وۄنۍ درٛاو پیٖر واپس۔ کیٛاہ درٛاو؟ سلطانِ کشمیر سُنٛد پیٖر درٛاو واپس۔ فرماوان ییٚلہِ یِم واپس درٛاے، کوہِ مارانٕچ جگہ چھُ یِمن نِشاندہی کران سید جمال الدین بخاری رحمت اللہ علیہ۔ کھٔتمٕتۍ چھِوا کوہِ مارانس؟ از کٔرِو تُہۍ خیال، از برونٛہہ 550 ؤری کیٛاہ حال آسہِ ہے تتہِ؟ سڑکہٕ ما آسہٕ؟ تعمیٖر ما اوس؟ تیٚلہِ کیٛاہ اوس؟ جنگل؟ کتھ کر بڑِ، کیٛاہ اوس؟ کوہِ مارانس پٮ۪ٹھ چھُ ذاکر مسجد منٛز وۄنۍ خلوت اختیار کران کُس؟ تصوفس منٛز چھُ گۄڈٕنیُک طریٖقہٕ آسان عزلت۔ کیٛاہ؟ کتھ کٔرِو بڑِ، کیٛاہ؟ عزلت یعنی خلوت، سالیٹیوٗڈ، تنہٲیی۔ یہِ کرٕنۍ اختیار، یۄس کٔر اختیار محبوب العالمن کتہِ؟ فتح الربانی چھِ خطباتن ہٕنٛز کتاب دستگیٖر عالمہٕ سٕنٛز، فیوض یزدانی۔ تُہۍ چھِو حظ ہُشار کِنہٕ نہٕ؟ اے، توجہ چھا مےٚ کُن؟ یہِ کتاب چھِ مےٚ 3 ؤرین پٔرمٕژ قبلہ حامی صٲبس نِش، 3-3 گٲنٛٹن کُنُے زوٚن۔ فتح الربانی۔ اور مےٚ چھُ باسان، ییٚمہِ آیہِ مےٚ درسِ تصوف فتح الربانی قبلہ حامی صٲبن دیُت، شاید یہِ ہیٚکہِ اتھ سۭتۍ کانٛہہ انصاف کٔرِتھ۔ اس میں فرماتا ہے شیخ سید عبد القادر جیلانی علیہ رحمہ، فرماوان، کن فی قلبک، فرماوان میانہِ مُریٖدا، گۄڈٕنیتھ کھن پننِس دِلس منٛز اکھ گۄپھ اکھ، اتھ گۄپھِ منٛز کر خلوت اختیار، خلوت کر اختیار، تبتل الیہ تبتیلا۔ ییٚلہِ خلوت کرکھ اختیار، دوٚپُن، ییٚلہِ ژٕ پپکھ نا خلوتس منٛز، ییٚلہِ ژٕ نٮ۪بر نیرکھ، چانہِ کتھِ سۭتۍ آسہِ کنسر لدن بنان شفا، چانہِ خاکہِ پا سۭتۍ آسہِ کنسر لدن بنان شفا۔ لیکن اس کے لیے آپ کو پہلے عزلت اختیار کر کے اپنے دل کے غار میں گھس کے تمہیں اپنے آپ کو اتنا مضبوط کرنا ہوگا۔ اللہ کے ذکر سے، اللہ کے فکر سے، تصور وحدت سے، کہ ییٚلہِ ژٕ نٮ۪بر نیرکھ، چاہے ژٕ یپٲرۍ پکان آسکھ، تپٲرۍ آسہِ میٚنٛدِ لدن میوٚنٛد ژلان۔ مگر گۄڈٕ کیٛاہ کٔرۍ زِ اختیار؟ تُہۍ ہے تھٔکِو خلوت۔ کیٛاہ گوٚے؟ بڑِ بڑِ وَن کیٛاہ؟ مےٚ اگر دٔچھُن کھووُر لوگ ژلُن، تیٚلہِ روزِ اَسہِ یہِ انٹروڈکشن تہِ أتی۔ بہٕ کَرٕ عرض، کوہِ مارانس پٮ۪ٹھ کوٚر قیام حضرت محبوب۔ پتہٕ چھِ یِم ذِکِر کران۔ کیٛاہ؟ کتھ کر بڑِ بڑِ۔ یہِ آسہِ تۄہہِ بار بار ووٚنمُت، ییٖژاہ ٲس ذِکِر آسان، وجد۔ مولانا روم فرماوان مثنویس منٛز، دپان، یوٚتام نہٕ انسان مجٲزی وجدُک شکار گژھِ، حقیقت گژھٮ۪س نہٕ آشکار۔ گۄڈٕ چھُ أمِس آرٹیفِشل وجد کرُن طٲری، سُہ نہٕ لُکن ہاونہٕ خٲطرٕ خلوتس منٛز۔ تۄہہِ چھا توجہ مےٚ کُن؟ گۄڈٕ چھُ أمِس مجاز منٛز نیرُن، پتہٕ گژھِ أمِس حقیقت اختیار، یہِ حظ یہِ منکشف۔ ییٚلہِ یہِ مجاز کیو مقامات و مرحلو منٛز نیرِ، فرماوان، وجد چھُ چلان، بیٛٲر چھےٚ یِوان اتھ کۄہہِ ماران، ذٲکِر مسجد۔ یہِ چھےٚ کتھ آسان کران امہِ حال کہِ اللہ اکبر، اتہِ چھُ آسان تتہِ مَتہِ باز مازُک مُشک یِوان۔ امہِ آیہِ چھُ وجد آسان طٲری۔ محبوب العالم رحمت اللہ علیہ یتھ یہِ کتاب چھےٚ گواہ، کتاب چھےٚ بابا داوودی خاکی سٕنٛز دستور السالکین۔ اتھ اندر فرماوان بابا داوودی خاکی رحمت اللہ تعالیٰ علیہ، اللہ اکبر، اللہ اکبر۔ فرماوان بابا داوودی خاکی، دپان ییٚمہِ ساتن وۄنۍ یِم ٲسۍ نا اتھ ذِکرِ منٛز محو گژھان۔ کتھ منٛز؟ بہٕ ونہٕ تۄہہِ کٕہٕنۍ کرامت مخدوم صٲبٕنۍ وٕنکیٚنس۔ بس یِم زٕ ترٛےٚ لفظ تہٕ أسۍ کرو اختتام۔ فرماوان بابا داوودی خاکی، کتھ کر بڑِ و رحمت اللہ، دپان ورد المریدینس اندر، دپان محبوب العالم اوس یوٗتاہ آسان ذِکرِ چار ضربس اندر۔ تۄہہِ چھا یہِ ترٛیش زیادٕ ٹٲٹھ کِنہٕ معرفتٕچ ترٛیش؟ ییٚمِس ٹٲٹھ چھِ، سُہ وَنہِ بَڑِ نہ دیٖن، مگر احتیاط سان، ادبہٕ سان۔ اَکہِ لَٹہِ ؤنۍ تو سبحان اللہ۔ فرماوان بابا داوودی خاکی اوس فرماوان پیٖر، سوختم چندان که بر در نیست دیگر جای داغ۔ دپان اوس پیٖر، واے، بہٕ چھُس یوٗتاہ دوٚدمُت عشقِ خۄدایس اندر، میٲنِس بدنس پٮ۪ٹھ چھُنہٕ کانٛہہ جاے یتھ جایہِ نہٕ آمتاوِ عشق چھُ لوٚگمُت، یتھ جایہِ نہٕ عشقُن آمتاو چھُ لوٚگمُت۔ آمتاو عشقہٕ نی دوٚد مےٚ جگر، باو کٔمِس حال۔ وَن یا رسول اللہ، مُژرِتھ بہٕ گژھٕ ہا سیٖنَے وقت چھُنہٕ اجازت دِوان کہِ اختصاراً بوز۔ دپان اوس پیٖر، دوٚپُن، ہاے دوٚدُس۔ کیٛاہ اوس فرماوان؟ ہاے دوٚدُس۔ میٲنِس بدنس پٮ۪ٹھ چھَنہٕ کانٛہہ جایی، یتھ جایہِ نہٕ عشقِ خۄدٲیُک داغ، دزن داغ آسہِ۔ فرماوان، بہٕ چھُس وۄنۍ داغن پٮ۪ٹھ نٔے داغ تراوان۔ تَلہ سبحان اللہ وَن بڑِ۔ جوان وَن سبحان اللہ۔ داغن پٮ۪ٹھ چھُس نٔے داغ تراوان۔ ییٖتیٛاہ چھِم عشقٕنۍ آمتاو لٔگۍمٕتۍ، ییٖتیٛاہ چھِم داغ لٔگۍمٕتۍ، اَتھ داغس پٮ۪ٹھ چھُس نٔے داغ وۄنۍ تراوان۔ پتہٕ فرماوان، ای آتشِ فراقت دلہا کباب کردم، ای سوزِ اشتیاقت جاں را خراب کردم۔ دپان اوس، اے میٲنِس محبوب سٕنٛدِ عشق، میٲنِس محبوب سٕنٛز جُدٲیی، میٲنِس جگرس چھی، میٲنِس زُوس چھی پُزمٕتۍ کباب بنٲومٕتۍ پننہِ عشقہٕ سۭتۍ۔ ہے بڑِ وَن سا سبحان اللہ۔ یہ کوئی منصور حلاج سے پوچھے نا، جس کے متعلق علامہ انور شاہ کشمیری نے بھی فتویٰ دیا۔ دپان، اگر میں منصور حلاج کے زمانے میں ہوتا، بہٕ دِمہٕ ہا نہٕ وقتہٕ کٮ۪ن قاضین منصورس پھٲسۍ دِنہٕ کینٛہہ۔ حضرت کیازِ؟ دوٚپُن، سُہ اوس، اللہ اکبر، سُہ اوس جمع الجمع کِس مقامس پٮ۪ٹھ ووتمُت، جہاں اسے صرف اللہ ہی نظر آتا تھا۔ اے لولہٕ سان وَن سا سبحان اللہ۔ أمِس اوس خۄدایی نظرِ یِوان۔ کَمہِ آیہِ اوسُس خۄدا؟ منصوٗرس دِژٕکھ پھٲسۍ۔ وَن جوانہ، کیٛاہ دِژہَس؟ کلہٕ گوٚو الگ، جسم گوٚو، مگر کلہٕ منٛز آیہِ الگ انا الحقٕچ آواز، جسمہٕ منٛز لٔج الگ آواز یِنہِ۔ وۄنۍ دوٚپُکھ، یہِ فتنہٕ روٗد یُتھُے، اَسہِ ییٚمہِ فتنہٕ خٲطرٕ یژھِ ہے پھٲسۍ أمِس دِنۍ، سُہ فتنہٕ گوٚو نہٕ ختم۔ وۄنۍ کیٛاہ کرو؟ بس، وۄنۍ زٲلِوُن۔ کیٛاہ کٔرِوُس؟ ییٚلہِ زولُکھ، دَپان نار ریٚہہ چھُنہ کھسان پیٚٹھۍ کِنۍ، اَتھ چھُ کھسان انا الحقٕچ آواز۔ دوٚپُکھ، یہِ روٗد تیُتھُے۔ یِمو تُج یہِ سوٗر، یہِ لگووُکھ دٔریاوَس منٛز۔ دَپان، یَپٲرۍ یَپٲرۍ یہِ سوٗر آو لگاونہٕ، کرٛکھ کھٔژ آبَس، تَتھ تہِ کھوٚت انا الحق لیکھۍ لیکھۍ۔ اوے فرمو خواجہ محی الدین چشتی، دپان، اگر بقا طلبی اولت فنا باشد، کہ تا فنا نشری نرہ نمی بری بقا۔ دپان، اگر ژےٚ تہِ بقاہٕچ طلب چھے، ژٕ چھُکھ وصلِ خدا یژھان، ژٕ چھُکھ خداے سُنٛد قرب یژھان، دپان، فنٕکیو جامو منٛز نیر نٮ۪بر، وصلہٕ کٮ۪ن حدوٗدن منٛز گژھکھ دٲخل۔ یتھ فرمو بایزید بسطامین، دوٚپُن، 30 ؤرین اوسُس دپان، بہٕ لبہٕ نا خدا، مسجد منٛز گژھان تہٕ خدا ژھانٛڈنہِ، آستانن منٛز گژھان خدا ژھانٛڈنہِ۔ دوٚپُن، ہر جایہِ اوسُم پنُن پان یِوان اتھِ، مگر ییٚلہِ بہٕ فنا، فنا، فنا روٗدُس گژھان، پتہٕ اوسُس نیران پنُن پان ژھانٛڈنہِ۔ ییٚتٮ۪تھ تہِ بہٕ گژھان اوسُس، تتہِ تہِ اوس مےٚ سُے خدا نظرِ یِوان۔ یتھ قرآنن ووٚن، فَأَيْنَمَا تُوَلُّوا فَثَمَّ وَجْهُ اللَّهِ۔ اوے ووٚن لل دٮ۪دِ بیٚکِس جایہِ، گۄڈٕ ٲسا لل دٮ۪د کِنہٕ گۄڈٕ اوس علمدار؟ لل عارفائی۔ أمۍ کیٛاہ ووٚن؟ اللہ اکبر سانجو، شن دیشن ژۄن طرفن، نیب نشان لوٚبمس نہٕ کُنے۔ دب ییٚلہِ دیُتمس فِکرن اندیشن، سُہ وُچھُم ژۄپٲرۍ بہٕ للہٕ نہٕ کُنے۔ یِہوٚے گوٚو وحدت الوجود۔ This is the concept of وحدت الوجود propagated by Muhammad ibn al-Arabi, Sheikh Akbar علیہ رحمت و رضوان۔ یۄس کُنہٕ کِنۍ چھےٚ تصوفٕچ۔ تۄہہِ چھا توجہ مےٚ کُن؟ یِہوٚے گوٚو وحدت الوجود۔ سُہ وُچھُم ژۄپٲرۍ، بہٕ للہٕ نہٕ۔ کتھ کر سا بڑِ۔ سُہ وُچھُم ژۄپٲرۍ تہٕ بہٕ للہٕ نہٕ۔ سُہ وُچھُم ژۄپٲرۍ تہٕ بہٕ للہٕ نہٕ کُنے۔ فرماوان ییٚتہِ محبوب العالم، اے آتشِ فراقت دل را کباب کردیم، اے سوزِ اشتیاقت جاں را خراب کردیم۔ ژےٚ تہٕ مےٚ کتہِ چھےٚ پَے عشقِ خدا کیٛاہ گوٚو؟ پوٚز چھا کِنہٕ نہ؟ اَسہِ چھُ پتہ رۄپیَن ہُنٛد عشق، کورٮ۪ن ہُنٛد عشق، دُنیٲیی عشق۔ کاش سٲنِس دِلس منٛز آسہِ ہے عشقِ ذاتِ پاکِ حضرتِ۔ کتھ کٔرِو بڑِ، عشقِ ذاتِ پاکِ حضرتِ۔ تو حالت کچھ اور ہوتی میرے بھائیو۔ جوان تُلن اکہِ لٹہِ اَتھٕ تھوٚد بڑِ ونان سبحان اللہ۔ اگر ہمارے دلوں میں بھی عشق اللہ کی کیفیت ہوتی، اگر ہمارے دلوں میں بھی عشق رسول کی کیفیت ہوتی، تو اسرار خودی میں اقبال نے کہا، افلاک سے آتا ہے نعلوں کا جواب آ کر، اٹھتے ہیں خطاب آ کر، ہوتے ہیں خطاب آ کر۔ تنہائی منٛز خداے سٕنٛدِس محبتس منٛز ودن والہِ جوان، ذکر کرن والہِ جوان، کرٛٮ۪کھ دِوَن والہِ جوان، شب بیدٲری کرن والہِ جوان۔ اقبال فرماوان، ایک مقام ایسا آتا ہے، ییٚلہِ رب پردٕ تھوٚد تُلِتھ چھُ بندس ونان، ون میانہِ بندٕ کیٛاہ چھُے منٛگُن۔ کتھ کر بڑِ ون سبحان اللہ۔ 2 بجے اوس مےٚ ٹایم بس، بہٕ ہٮ۪مہٕ تۄہہِ اجازت، بہٕ ہٮ۪مہٕ تۄہہِ اجازت۔ ٲخری شعرٕے یوت ونہٕ بہٕ، سیرت تہِ کرن یِم پانے حضرت امہِ برونٛہہ کُن بیان۔ اللہ اکبر۔ فرماوان، قدسیا نرا عشق ہست و درد نیست۔ اللہ اکبر۔ در ورا جز آدمی در خورد نیست۔ دپان فرشتن کیٛاہ فرماوان؟ تُہۍ نے چھِو ونٲنی بڑِ ون۔ فرشتن چھُ عشق، مگر درد تہٕ سوز چھُکھ نہٕ کینٛہہ۔ کتھ کٔرِو بڑِ، درد تہٕ سوز چھُکھ نہٕ۔ درد سوزٕ چھُنہ انسانس انسانیت کٮ۪ن عظمتو نِش ہمکنار کرناوان، بلندی چھُوناوان۔ یتھ آزاد صٲبن ووٚن، ژٕ اوسُکھ گاٹہٕ جارُک نوٗر، ژےٚ لوگُتھ نار انسانو، کٔرٕتھ انسانیت بدنام، حیا بے عار انسانو۔ اللہ اکبر۔ دوٚپُن، فرشتن چھُ عشق۔ کیٛاہ چھُکھ؟ سوز چھُکھ نہٕ کینٛہہ۔ اللہ اکبر۔ در ورا جز آدمی در خورد نیست۔ دوٚپُن، انسانس ورٲے چھُنہٕ خدایَن یہِ سوز کٲنٛسے دیُتمُت۔ کتھ کٔرِو بڑِ ون سبحان اللہ۔ مقدم صٲب اوس امے مٔنٛزۍ، امے سوزٕ مٔنٛزۍ۔